سي گوي مشربي پیغام محمد رسول الله صلى الله عليه وسلم سي کرو تي ين چاني خطر زيبات شايا اس يك دمين امتي اتسنا اپتاب اكوي ميل ثوت تريشه لگي هاوزي كوسرس پٹھي اس پرادن محمد رسول الله صلى الله عليه وسلم يُس تَپَرْ گُزْرِتْ پَنِّ دَسْتِ مُبَارَكَ پِلْنَائِنَقْ تریش يَمِسْ خَوش بَقْتَسْ تریش گئی حَسِلْ تَمْ أَلَّقِسْنَ مَيْدَانِ مَيْشَرَسْ مُزْ دُبَارَ تریش مَگَرْ گُزْرِ آگ جَامَات تِمَا سَنْ أُمَّتِ مُحَبَّدْ رَسُولُ اللَّهِ تِمَا سَنْ أُمَّتِ فَرْمَنْ سُمَّ يُحَالُ بَيْنِي وَبَيْنَهُمْ تمن تي آسن يوم اعزائي وضو چمکن تمن تي هم بتريش دين مگر تمن تي درمياني پرد کرن حائل بوانك انهم مني هم سجد اقزد آگ يشو سجد اسمت دون يشو نماز اسمت پڑن يشو وضو اسمت کرن یہ کیا دلیل ہے هم اس کیا شن دون حو دکاو سرش تريش چن أمس ديو تريش چن يمن اي وعد چو يمن اي ميا دنیا همز نيران نيران چون مت اني فردكم على الحوزي بسيو تي پرادن اڈوان سسمز كاي تي حوزي كو سرس پت يمن اي بتريش ديما ميمن يا رسول الله صلى الله عليه وسلم انك لا تدري ما حدث بعدك يلتو يم الدنيا دراي وطيشن معلوم يمن قويسو سوري مشرب يتسى يمن وانيات كرنك يا رسول الله مقر عدل بدن سوري السلام عليكم ورحمة الله وبركاته إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بدأ أعوذ بالله من الشيطان الرجيم وابتغ فيما آتاك الله الدار الآخرة ولا تنس نصيبك من الدنيا
وأحسن كما أحسن الله إليك ولا تبغ الفساد في الأرض إن الله لا يحب المفسدين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم ارحمنا ولا تسلط علينا من لا يرحمنا اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الهدن إذا شئت سهلا اللهم أحسن عاقبتنا في الأمور كلها وعجرنا من خزي الدنيا وعذاب الآخرة وعجرنا من خزي الدنيا وعذاب الآخرة اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لنا وافتح علي فتحا مبينا وافتح لنا وافتح لي فتحا قريبا وعقلا كاملا وعلما نافعا وعملا متكبلا ورزقا واسعا وشفاء من كل داء اللهم اشفنا واشف امراض المسلمين اللهم اشفنا واشف امراض السائلين اللهم اشفنا واشف امراض الغائبين اللهم اشفنا واشف امراض الحاضرين رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب محمد چرچی چون جهان اسمن محمد چرچی چون جهان اسمن بی زمین انت آسمان من بی زمین انت آسمان من وحی نازل چپٹ سپد قرآن وحی نازل چپٹ سپد قرآن روز قائم یہ پرت زمان اسمن روز قائم یہ پرت زمان اسمن محمد چرچی چو جہان اسمن قاف تی پاک صاف چنو صاف قاف تی پاک صاف چنو صاف چھلکیت جا بجا قرآن اسمن چھلکیت جا بجا قرآن اسمن محمد چرچی چون
جهان اسمن يم سزاتن عطا كري اسرار يم سزاتن عطا كري اسرار يم جواهر چزن خزان اسمن تم جواهر چزن خزان اسمن محمد چرچ چون جهان اسمن بلبلا گل گموت سپت مشتاق بلبلا گل گموت سپت مشتاق یوہی ارمان ہتب سین اسمن یوہی ارمان ہتب سین اسمن محمد چرچ چو جہان اسمن کیا سنا کر گچم بخت بیدار ربا کیا سنا کر گچم بخت بیدار وات چنس بتت شہر اسمن وات چنس بتت شہر اسمن محمد چرچ چو جہان اسمن بے زمینن ت آسمان من صلى الله عليه وسلم الله بدرگ برتر سند ذات اقدس سکون سن تمام قسم کے حمد و ثنا حمد و تعریف بدرگی برتری درود و سلام درود و رحمت درود و عظمت درود و برکات سن سرنی انبیاء کرام صلوات الله تعالى عليهم اجمعين بالعموم تو بالخصوص یہ میں امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم آیت کریمہ یس میں تو ابرکن سورہ قصص کر تلاوت آیت کریمہ ش سٹھا معنی خیز گرچ سون ایمان چ سورہ قرآن پاک شو قابل تدبر قابل غور بیان چکرن عبداللہ ابن مسعود سری پڑی رضی اللہ تعالی عنہ یمن ہند حلق تو تعرف کیتن جملن اندر بخشن کوشش کر فرماون واللہ الذی لا الہ الا غیره فرماون قسم چھم تمس ذات اقدس سن یمس بغیر کہن تی معبود برحق چھن ما انزلت سورۃ من کتاب اللہ یمی قرآن پاک منز یست سورۃ اللہ تعالی نادل فرمو الا انا عالم عبداللہ چھس رضی اللہ تعالی عنہ زانن این انزلت کت گئی یہ نادل یا کت گو یہ سور نادل ولا انزلت آیت من کتاب اللہ قرآن پاکچ کہاں تے آیت یس نادل آئی کرن الا انا اعلم فیما انزلت بشس یہ دانن یہ آیت کریمہ کت گئی نادل کر گئی نادل اللہ تعالیٰ ہم چھمیں یوت فهم کر متاتا یوت علم کر متاتا یہ میں چھو فرماون من اراد العلم یوس باغ محتاب کیوں مسلمانو منز یوس سری نگر کیوں مسلمانو منز یوس بارہ ملا کیوں
یا باقی اضلاع کیو مسلمانوں مز گام کیو تو قصب کیو مسلمانوں مز یہ چاہت چتھاون کہ بہ گوسس علم وول بنن اللہ تعالیٰ کرن اس علم نافع عطا آمین قید مرن پتہ یم ترے چیز جاری روزن بطور اجر و ثواب تمن من چھ اخ او علم ينتفع به تت من چھ علم یم سید لکن آس فہد ووتمت تو ساروی خود عظیم علم اعلی تعلیم سو گو علم شرعیہ یا علم دین اٹ ڈزنٹ مین کہ اسلام چھ شاید چت میں رکاون اس پڑھو نہ باقی علوم مگر یس کمپلسری چھ لازمی چھ سو چھ علم دین علم شرعیہ یم چھ فرماون من اراد العلم یس یسن چھ بہ گوسس بنن علم وول یا من اراد خیر الاولین والآخرین یس یسن چھ مے گوس اولین تو آخرین ہن خیر گژھن یکجا حاصل کتا بڑ کت یس یسن چھ مے گوس اولین تو آخرین ہن خیر گژھن یکجا حاصل فلیصور القرآن دائی قسمک الفاظ میلن تو روایتن مز فلیقرا القرآن وفی روایہ فلیصور القرآن سو پڑھن قرآن بین روایتن اندر سو کرن قرآن مجید کین سورہ مبارکن تا آیات بیناتن پیٹھ گورو تدبر فإن فیہ علم الاولین والآخرین اچ اندر چھو اولین ہند علم تا آخرین ہند علم اچ اندر چھو اولین ہند خیر اچ اندر چھو آخرین ہند خیر امی برکت واجنی کتاب ہنز اخ آیت کریگما سورہ قصص یس میں تو برونہ کن تلاوت کر پیغام چھ سٹھا خاص میسیج تو دعوت چھ امی آیت کریم سٹھا خاص کردار چھ امی آیت کریم سٹھا اعلی ات اندر چھ رب اک خاص چیز تذکر کرن یس زن چت میں مطلوب چھ موضوع چھ چلن ات آیت کریم ہز برونہ تہ تو پتہ تہ سو چھ چلن تمس صاحب سن یمس اس ونن چھ قارون کیا چھس ونن قارون سن تذکر چھ چلن یس فرعونی دربارس مز اسرائیلی فرد آسن باوجود اوس خاص الخاص یوس ن فرونی قومک فرد یوس بنی اسرائیلک فرد مگر سرمایہ دار اوس رائل ون اوس رچسٹ ون اوس سٹینڈ ود اون اوس سٹیبلٹی اوسس اکنامی اوسس اکنامیکلی اوس ساؤنڈ امس آو خاص مقام دن فرونی دربارس مس امس قارونس تو امس اوس سٹھا دولت رب چھ یت آیت کریمہ ہس مز یس میں تو برونہ کن تلاوت کر یاد پاو دپن تہ ہسا بنزیو کائنات اندر تمن خوش بختن مز وابتغی فیما آتاک اللہ الدار الآخرہ یہ مے تہ دتو یت دنس واریہ معنی تہ کرزو غور مے دس صلاحیت مے دت گاش مے دت قوت سماعت مے دت قوت بصارت مے دت قوت ادراک مے دس توئی واریہ تم نعمت واسبغ علیکم نعمہ ظاہرۃ و باطنہ سورہ لقمان مے دس توئی ظاہری نعمت مے دس توئی باطنی نعمت وآتاکم من کل ما سألتموہ مے دت توئی تہ سورے یمک توئی ڈدر ون ٲسو یا نیڈڈ ون ٲسو یہ توئی ضرورت ٲس تہ سورے کوٚر توئی عطا ذات پاک حضرت اللہ اور ات سۭتۍ سۭتۍ دیت مے توئی دنیا تہ
مگر یس یہ صلاحیت میں تھی چاہے مادی صورت اندر چاہے جسمانی صورت اندر چاہے عقلی صورت اندر چاہے روحانی صورت اندر الفاظ تھا ان مین گوبر یاد یم قسم میں تھی صلاحیت بخش تھی کت لگو یہ صلاحیت کی شراب اندر کی بد اخلاقی اندر کی بے حیائی اندر کی سود خوری اندر کی ضلالت اندر کی گمراہی اندر کی رسم و رواج اندر کی لڑائی جھگڑس اندر کی فتن و فساد اندر کی اکس اک چیز کرنس اندر کی چگل کھنس اندر کی غیبت کرنس اندر کی پن وقت ضائع کرنس اندر مگر بہ رب سو تھی ون اوے ون مے آیت کریمہ خاص وَابْتَغِ فِيمَا آتَاكَ اللَّهُ الدَّارَ الْآخِرَةَ جو کچھ میں نے آپ کو عطا کیا جو کچھ میں نے آپ کو دے رکھا یہ مو تمام صلاحیتوں سے کر جوہن پنن آخرت و گر آباد سوئی چھ یمن نعمتن ہوند اصل شکر گزار نعمت دس میں تمن تی یمن مین شکر گزار نعمت دس میں تمن تی یم مین باغی سرکش نعمت دس میں تمن تی یم سرب سجود سبدن تو تھزو گور مین عزیز تو مین شفیق دنیا دت میں تمن تی عقل دس میں تمن تی رفتار دت میں تمن تی گفتار دت میں تمن تی یم اللہ تعالی سنز فرما برداری چھ بجا مگر تھی چھو امنگ آل دا پیپل رچسٹ ون رائل ون لکیسٹ ون یو پیپل آر لکیسٹ یو پیپل آر رچسٹ تھی لک چھو سرمایہ دار تھی لک چھو خوش قسمت تھی لک چھو بخت بڑ تھی لک چھو خاص کیاز تہ چھو ربن کورمت دین عطا تہ چھو ربن کیا کورمت عطا دین یہ دین چھو کرن تہ یم نیام چھ شکارن تقاد اس کرہون پنن آخرت و گر آباد اس کرہون پنن آخرت و گر رب فرماون اصل کر یمن نعمتن ہز حق ادائیگی تمی چون چھو تگن گرن چون چھو تگن گرن زین تگن سارنے مین تگن سارنے تولن تگن سارنے زین تگن سارنے کماون تگن سارنے مگر اصل چھو یمو نعمتو نش سوئی فائدہ تلن یو زن یمن نعمتن ہند ذریعے چھو عبدالآباد زندگی کرن آباد ہمیشگی ہن زندگی کرن آباد دنیا پوشس شیٹن ورین دنیا پوشس ستن ورین دنیا پوشس شیتن ورین دنیا پوشس پنتہن ورین مگر اصل زندگی کش اصل زندگی کش فرموخ والآخرت خیر وابقا پرت جمعہ دو چھو گڈچ رکت اندر یو سورہ شریف تلاوت کرن مولوی صاحب چھنا کرن یہ مین گبرن تکر یو تلاوت رب فرمان والآخرت خیر وابقا اصل زندگی بہتر زندگی خر زندگی چھو آخرت زندگی ہمیشہ روزن واجن زندگی چھو آخرت زندگی مگر سکار چھکارن آباد سو زندگی بناون خاطر یہی دنیا چت میں دن آمت یت تھی تمن من بنو یمن یم لمحات یمن یم زندگی ہند لیل و نہار ضائع کرن کرن چھن فکری تران اما اس میں گئی خسارہ سندر اما اس میں گئی نقصان سندر پڑھتن نماز یا مت پڑھتن کرتن تلاوت یا مت کرتن کرتن سخاوت یا مت کرتن کرتن ذکر یا
تمن چھن امیک ہس حاصل مگر تو چھک مسلمان تو کیا چھک تشیون نامن من ترک صلاة الاسر یمیہ زانیت مانیت نماد آسر کر ترک اگو عذر آو پیش کن دو آون سفر سندر وقت سپٹ اثر نماد ادا کرن پیش نماد ادا کرن شام نماد ادا کرن خفتن نماد ادا کرن داگو یو زانیت مانیت نماد اثر کر مین امت ترک اگر میون کا امتی زانیت مانیت نماز اثر گو ترک کران نقصان کو تگوس نقصان گوس فرمان فقد حبت ماله و اهله زن گو سوری پن مال تبا زن گو سوری پن عیال حلا کچا فکر ترا زن گو سوری پن عیال زایا زن گو سوری پن مال زایا چه دیت مئی چه بنو مخ نندو بون چه بنو مخ پن تقلیق شاہکار چه بنو مخ تمام لوکو مز پیارا تو محبوب مگر ون تھوئی زی ات پیارا زندگی تو محبوب زندگی شوب قدر ون اسی صلاحیت ربن کرے آتا یہ خرچوئی زی کات مز آخرت و گر بناونا سندر یتن تیمن مز بینک کومن مز یمن کرکتا لین نیری تیل مائدانی میشر گز باپا قرآن مجید کرن بیان جمعہ دو یسور مولوی سب سنت چھو پڑن گوڑنی چرکس مز حجر نماز بس سو چھو سورہ سجدہ کیا چھو سورہ تو تندر چھو رب فرمان ولو ترا اذ المجرمون ناکسوا رؤوسهم عند ربهم یم حض یہ تے ایسی غلط کرمت یا رسول اللہ صلی اللہ علیہ وسلم کہتے دنیا اسمس جوان اسیت تاجر اسیت ملادم اسیت گاموک اسیت قصبوک اسیت یوں وچھاک چتائی دے اِذِ الْمُجْرِمُونَ نَاكِسُوا رُؤُوسِهِمْ عِنْدَ رَبِّهِمْ یلچہ مجرم وچھیک پنن کل جکایت پنن جرم کی وجہ در دربار حضرت اللہ شرم کے مارے سر جھکائے ہوں گے اور کہتے رہیں گے کیا وجہ وَلَوْ تَرَا اِذِ الْمُجْرِمُونَ نَاكِسُوا رُؤُوسِهِمْ عِنْدَ رَبِّهِمْ رَبَّنَا أَبْصَرْنَا وَسَمِعْنَا فَرْجِنَا نَعْمَلْ صَالِحًا دن تتی آواز مگر یت کر یہ آواز ربن برونٹھی ڈسکلوز تو ایکسپوز دوپن یتنا تمن بد قسمتن مز بنیو یم تتی آواز دن مگر یہ آواز کوئی ان کی سننے کے لیے تیار نہیں ہوگا بلکہ جب سورہ طہٰ پڑھا جائے گا کیا پڑھا جائے گا سورہ طہٰ وَمَنْ عَارَضَ عَنْ ذِكْرِ فَإِنَّ لَهُ مَعِيشَةً زَنْكَا يُسَلِّ امی ذکری نشی اس نے امیس کرن چیئے ون قرآن چھو اس نے کرن بے کچھ اس کرن محمد پتھوک یا تو عظمت تسوین ذمہ داری اجتماع چھو امی خطر یہ اتماع چھو کرٹسزم کوئنسی کین خوش چھو تو گسن تمیس سیتی حنفی مولوی یلی سگز دستار والن اہل دس مولوی یلی سگز دستار والن کمس خوشا چھگس نسا کنی ترائید ناز کس ترون فیس بک برا پڑا ہے واتس اپ برا پڑا ہے فتنے اور فساد سے فتن فساد لیکن اصلاح کرن خاطر چھن نہ حنفی تیار نہ اہل حدیث تیار اکوئی اصلاح کر قومن سو گو دوڑ ہٹاون بٹھ پٹ سو اصلاح یہ ساری کر چنا ایم ون تت اصلاح یل نہ صبح لگن ٹوپاز کن آج چھ نو آمت کیا تھا تم مکلے تم ٹوپاز اوپاز ون چھ کیا تھا نئی آمت ایم دو مکور اصلاح تت ونو اصلاح سو گو بگاڑ سو گو فسول
مےٚ چھُنہٕ تران فِکرِ. دَپان یِم زَن لیفٹ سایڈ چھِ تِم پَکن تھوڑا کُشادگی کَرن پَنٕنٮ۪ن بایَن ہِنٛدۍ خٲطرٕ کَرن تھوڑا جاے. اللہ تعالیٰ کَرِوٕ رحمہٕ کَرمَس اَندَر جاے, رۄب العالمیٖن کَرِوٕ فضل احسانَس اَندَر جاے. تُہۍ اگر تھوڑا پٔکِو لیفٹ سایڈَس کُن تہٕ یِم تہِ پَکن تھوڑا تھوڑا یِم ییٚتہِ چھِ کھڑا یِم یِن برونٛہہ, اللہ تعالیٰ کَرِوٕ خیرو آفیتَس اَندَر جاے. أسۍ کَرو نہٕ پَنٕنۍ لحدات لمحات ضایع أکِس اکھ ٹیٖز کَرنَس اَندَر تہٕ مُخالفت کَرنَس اَندَر. أسۍ کَرو کینٛہہ زاننٕچ تہٕ کینٛہہ ہیٚچھنٕچ کوٗشِش. أمِس کٔرٕکھ نصیٖحت. نصیٖحت کَس؟ قۄرانِ مجیٖدٕچ, حدیٖث مُبارکٕچ. مگر أمۍ کیٛاہ کوٚر؟ وَمَن عارَضَ عَن ذِکری فَإِنَّ لَهُ مَعِیشَةً ضَنکًا. وَن حظ تِمن یِم ژَلان چھِ ییٚلہِ تِمن قۄران چھُ پَرنہٕ یِوان, ییٚلہِ تِمن نصیٖحت چھِ کَرنہٕ یِوان, تِم چھِنہٕ اُکُن پَنُن تَوَجہ مبذوٗل کَران. یِتھ پٲٹھۍ أسۍ چھِ اَکہِ کَن بوزان تہٕ بیٚیہِ کَن یِمو کیٛاہ کٔر کٲم؟ یِم گٔے نہٕ اَتھ کُن پَنُن تَوَجہ مبدوٗل کَرَن تہٕ پَتہٕ کَرِہن پَنٕنِس پانَس اِجتِماعَس منٛز احتِساب. یِہوے عبداللہ اِبنُ مسعود اوس فرماوان, سٲری پٔرِو رضی اللہ, دوٚپُن اوس اُطلُب قلبک فی ثلاثۃِ مواطن. یَتھ پَنٕنِس دِلَس ٲسۍزیو لاگان تھٔرمامیٖٹر, اَتھ ٲسۍزیو لاگان راڈ, یہِ ٲسۍزِہون کَران چیک ترٛٮ۪ن موقعن پٮ۪ٹھ. کُس؟ پَنُن دِل. اگر تِمن ترٛٮ۪ن موقعن پٮ۪ٹھ لوٚبوٗ دِل, فَحَمِدَ اللّٰه وَأَثْنَى, تیٚلہِ کٔرۍزیو رۄب العالمیٖن سٕنٛدۍ حمد بیان, بیٚیہِ تٔمۍ سٕنٛدۍ سَنہ بیان. فَإِن لَمْ تَجِدُوا فَاسْأَلِ اللَّهَ أَنْ يَمُنَّ عَلَيْكَ بِقَلْبٍ. ہرگن تِمن ترٛٮ۪ن موقعن پٮ۪ٹھ دِل لوٚبوٕ, تیٚلہِ کٔرزیو زارا پار, پروردگار مےٚ کر دِل عطا. آسن ہول, یہِ چھُ آسان وُن بَچپَنس منٛزٕے, اَتے پٮ۪ٹھ چھِ لگان علاج. ییٚمِس بٔچی یا ییٚمِس بَچَس ہسا چھُ دِلَس باسان اَسہِ سُراغ, پَروَردِگار کٔرِن تَمام بیمارن شِفا. مگر ییٚمِس نہٕ وۄنۍ دِلٕے آسہِ سُہ روزیا زِندٕ؟ وٕچھ قول کوٗتاہ چھُ عظیٖم. فرماوان پَنٕنٮ۪ن یِمن دِلن ٲسۍزیو ترٛٮ۪ن موقعن پٮ۪ٹھ کَران اِمتِحان. اگر لٔبِو یِمن موقعن پٮ۪ٹھ دِل تہٕ تیٚلہِ کٔرزیو رۄب سُنٛد حمد بیان, اگر نہٕ لٔبِو تیٚلہِ مٔنٛگزیو رۄبَس مےٚ کر دِل عطا. اکھ گوٚو یُس پمپ چھُ کران بٕلڈ چھنہ گژھان, یہِ دِل چھُ سون یہِ بٕلڈ پمپ کران. اکھ گٔے یہِ کٲم, بیٛاکھ گوٚو یَتھ دِلس اَندر گژھِ آسُن دیٖن, اَتھ دِلس اَندر گژھِ آسٕنۍ خشیت, اَتھ دِلس اَندر گژھِ آسُن تقوا, اَتھ دِلس اَندر گژھِ آسُن قۄران سُنتُک نوٗر. وہ دِل مطلوٗب ہے, باقٕے جو قلوٗب ہے وہ ہر کسی کو حاصل ہے. کوئی نہیں ہے ایسا جس کے سینے میں دل نہ ہو, لیکن اللہ چاہتا ہے میرے بندے میں ایسا دل ہونا چاہیے جس دل میں اللہ کا ڈر موجود ہو, جس دل میں اللہ کا خوف موجود ہو, جس دل میں نور قرآن ہو, نور حدیث ہو. فرماون تُہۍ کٔرزیو پَنٕنٮ۪ن یِمن دِلن امتحان. اکھ موقعہٕ چھُ یِہوے اِند سما اِل قرآن, ییٚلہِ ژےٚ نِش آسہِ رۄب سٕنٛز ذِکر کَرنہٕ, ییٚلہِ ژےٚ نِش آسہِ قرآن پَرنہٕ, ژٕ چھُکھ بدلنہٕ خٲطرٕ پَنُن پان لَبن اَمہِ ساتہٕ الٲٹ, ژٕ چھُکھ کَران باغِ مہتاب چہِ مسجِد شریٖفَس اَندر وعدٕ, اگر بہٕ وٕنیُک تام اوسُس اَمہِ ذِکرِ نِش محروٗم, اَمہِ قرآن نِش محروٗم, اَمہِ کِردار نِش باغی, أزکہِ بعد کَرنہٕ بہٕ وۄنۍ اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش پَنُن پان باغا ہوا پیش. اگر کوٚرُت قرآن پَرا جاتا ہے, حدیث پڑھی جاتی ہے, لیکن آپ کو نہ قرآن کی طرف اپنی توجہ مبدول ہے, نہ حدیث کی طرف آپ کا ذہن مبدول ہے, تو پھر فَإِنَّ لَهُ مَعِيشَةً ضَنکًا. یِتھِس قومَس کَرِ زِندگی تنگ, پَروَردِگار جو ہے آج ہماری, ہم تنگی کی زندگی بسر کر رہے ہیں, نہ دن کو سکون حاصل ہے, نہ رات کو آرام ہمیں نصیب ہے.
أشي تسل ميت كم تام چيز نش أشي دل ميت كم تام چيز نش أشي وار يا باغي بني ميت كم تام چيز نش كم چيز نش رسمك تيس وفادار رواجك تي وفادار فاشنن هن تي وفادار درسك تي وفادار سوٹ بوٹ اتمنز تي وفادار صرف چيز سلمت قرآن تحديث نش صرف چھ سلمت قرآن تحديث نش شت وحرس پرچو الحمد شریف چھس نو تگن صحیح تلفظان پڑھن پڑھن چھس تگن ہما مسمس کوتا بحث چھ اللہ تعالی چھ بہتر زانان دبن چھ سورہ بقرہ چھ تہ پڑھم درسن 60 وری زندگی چھ 60 ورین ہن زندگی مے چھ تہ سورہ بقرہ درسن پڑھم پڑھم چھ نا اگر بون ات تلو تھود سو نوجوان یم زندگی منز 30 وری جوانی لب 30 ورین من چھن اکلٹ کرمت قران مجید اس ترجم سان گردان کرمت چھنا اگر بون اس فیس بک اس پٹ کوتا وقت چھ گزارن واٹس اپ اس پٹ کوتا وقت چھ گزارن کوتا چھ گزار تات چھن شمار رب پرن یصلی ایمان ذکر نش رات و تلاوت کرنسی اکس انسان شپ پروا پروا چھسا نو ماہ رمضان ہتن یون رجب ساو ام پت کیا گو شابان شابان پت کیا گو کس رات روید زرات کم اک رمضان پٹ بیس رمضان استام اگر بو پرسس کس لٹ چھت کھول مت قران کس لٹ چھن کھول مت اک رمضان پٹ بیس رمضان استا ونس با اکلٹ چھتا کرمت مکمل گردان قران پاکس پیر انہو گر مولوی انہو گر درویش انہو گر قوم انہو گر تش شک شاید مولوی گر ان سیت میل سکون تش شک درویش گر ان سیت میل سکون تش شک پیرن سیت بیعت کرن سیت میل سکون سب کچھ ڈونگ ہے فریب ہے کچھ حاصل ہونے والا خود سے کرنے کی ٹھان لیجئے خود سے آگے بڑھنے کا ارادہ کیجئے آج کے بعد میں تہیہ کرتا ہوں کہ اس کے بعد آز برد دو صبح کم از کم زوزو رکو ترترہ رکو ترجم سان تلاوت بولی سب سحر حض شم گری جادو حض شم گری علاج دے تو کھڑا علاج کیا دے تو سحر اس کروا سحر سے علاج کروا ساس فرموک سبن بد پر جو لا الہ الا اللہ وعدہ لا شریک لہ لہ الملک ولہ الحمد وہو علی کل شیء قدیر فجر پت ہت لٹ کس لٹ ہس یس ہت لٹ فجر پت پڑھ لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولہ الحمد وہو علی کل شیء قدیر بشارت چھز اگر سحر تہ کرنا آسیامت چانس گرس پوڑ ات دس من سحرک اثرات یل شامن بڑ بے لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولہ الحمد وہو علی کل شیء قدیر رات است پوڑ چانس گرس سحرک اثرات مگر فرصت چھا مسجد مزے چھ بورڈ لگت پولیس سوچ آف یور موبائل فون کرن چھا سلام چاسن پھرنے گڈ چھ فیس بک اس نظرا واٹس اپ اس نظرا اللہ اکبر تے مشربے استغفر اللہ تے مشربے سبحان اللہ تے مشربے الحمدللہ تے مشربے اللہ اکبر تے مشربے درود شریف تے مشربے باقی اذکار مسنونا تم تے مشربے اسے کرے خاور اسے کرو انٹلیکچوئل وار اسے کرو گزوی فکریا اسے کرے تباہ برباد ایک زمانہ ایسا تھا یلزن سانن گرن من تجوید قرآن زانن والے اسن کی گناہ زانن والے اسن کی یم سات سانس گرس اندر اخفاء اظہار اصول اس معلوم کی یم سات سانن گرن من قرآن او صحیح تلفظ سان پڑھن سان پرین کی مگر ہر ایک محلے میں صبح اٹھ کے یہ آواز گونجتی تھی تمن ڈائن پھٹن دانن پٹھس بہوا اللہ اکبر اس کے جوانو چھ شک نالج بل ایکسپلوژن چھ امی چھ شک تعلیمی دماغ گو یہ چھ کرٹیسزم کرن سری پرانن امی چھ شک زارن بشس تمن نش یاد لگن ون بشس تمن نش یاد قصت امی چھ شکتی تمن اگر معلوم اوس
مگر یُس یہِ ڈاے فُٹ دیُن اوس صُبحٲے ٲسۍ گامَس منٛز سٲری یِم بُزرٕگ اَتھ ڈاے فُٹِس دٲنِس پٮ۪ٹھ بیٚہوان گۄڈٕنیٚتھ ٲسۍ محلَس منٛز صُبحٲے گوٗنجان ذٰلِکَ الکِتابُ لا رَیْبَ فِیہِ هُدًى لِّلَّذِینَ یُؤْمِنُونَ بِالْغَیْبِ وَیُقِیمُونَ الصَّلَاةَ وَمِمَّا رَزَقْنَاہُمْ. صُبحٲے اوس اللہ تعالیٰ سٕنٛدِ رحمتُک نزوٗل گژھان بٔستِیَن پٮ۪ٹھ. تَتہِ اوس نہ اِیَر فون لاگنہٕ یِوان, نہ اوس تَتہِ ویسٹٲرٕن میوٗزِک بوزنہٕ یِوان, نہ اوس تَتہِ ویسٹٲرٕن کَلچَر بوزنہٕ. أسۍ کوٚت وَمَن عارض عن ذِکری, وَن حظ یِمَن یِم میٛانہِ ذِکرِ نِتھ ژَلَن. اَدٕ چھُو بینٛک بیلَنس, اَدٕ چھُو کوٹ لٲگِتھ 10,000 ہٕنٛدۍ, اَدٕ چھُو بوٗٹھ لٲگِتھ 10,000 ہُنٛد, اَدٕ چھو ٹوٗپ دِتھ 5,000 ہٕنٛز, اَدٕ چھُو صُبحٲے پَنٕنِس بٕتھِس واریاہ میک اَپ کَران سَجاونہٕ خٲطرٕ. کَران چھُو نا کورٮ۪ن ہُنٛد مۄکلیو میک اَپ, وۄنۍ چھِ لٔڑکہٕ کَران میک اَپ. کوٗتاہ کَران اللہ تعالیٰ بہتر, اللہ تعالیٰ بہتر. اَدٕ چھُو میک اَپ کَران, میک اَپ سۭتۍ چھا کَران تھرٛڈِنٛگ کٔرِو تھرٛڈِنٛگ. تۄہہِ چھَکھ اَمے سۭتۍ چھِ مےٚ مقام تہٕ مرتبہٕ. بیوٗٹی پارلَر سَجٲیِو, پَنٕنِس باتھ روٗمَس منٛز تھٲیِو 10,000 میک اَپ جمع کٔرِتھ. تۄہہِ چھَکھ یاد اَمے سۭتۍ چھِ مےٚ مقام تہٕ وقار. یُتھ ژَلہِ میٛانہِ ذِکرِ نِش تٔمِس حظ کَرَے بہٕ زِندگی تنٛگ, نہ آسٮ۪س دۄہَس سکوٗن, نہ آسٮ۪س راتَس آرام. مٲلِس آسہِ الگ دوا ٹھیلہٕ, ماجہِ آسہِ الگ دوا ٹھیلہٕ, کورِ آسہِ الگ دوا ٹھیلہٕ, ہُہ تہِ آسہِ ژاس وایَن, یہِ تہِ آسہِ ژاس وایَن, چھِنا ژاس وایَن سٲری. ہُمِس تہِ آسن پَنٛدٕ یِوان, ییٚمِس تہِ آسن پَنٛدٕ یِوان. جُمعہ دۄہ تہِ کَرن دُعا, اللهم اسقنا غیثا مغیثا, کٕہٕنۍ بارِش نہٕ برسیگی, کیوں نہیں برسیگی. ہم اس چیز سے باغے ہوئے ہیں جس چیز سے ہمیں باغنا نہ اجازت تھی, نہ شایا تھا, نہ زیبا تھا. ہم سب کو اپنے دین سے لو لگانا تھا, پیار کرنا تھا, اس دین کو اپنے سینے سے لگانا تھا, لیکن اس دین کو ہم نے اپنے سے بہت دور کیا. یُتھ ژَلہِ اَمہِ ذِکرِ نِش ییٚمِس نہٕ فِکرِ آسہِ. ذِکرِ گژھِ فِکِر آسٕنۍ. ذِکرِ کیٛاہ گژھِ؟ أمِس گژھِ بے قرٲری گژھٕنۍ ییٚمہِ دۄہ نہٕ یہِ پَنٕنۍ صُبحٕکۍ کلمات برابر. یہِ گژھِ بے قرار روزُن, یہِ گژھِ بے قرار گژھُن ییٚمہِ دۄہ نہٕ یہِ شامَس پَنٕنۍ مصنوٗن کلمات برابر برابر کَرِ. فَإِنَّ لَهُ مَعِیشَةً زَنْقًا, رۄپیا ٲسِنَکھ, پَلو ٲسِنَکھ, بنٛگلا ٲسِنَکھ, مگر پریشٲنی ژَلیکھ نہٕ, پریشٲنی وَلیکھ نال. گٔیے وۄنۍ دُنیٲیی پریشٲنی, اَمہِ پَتہٕ حظ چھےٚ یِمن مٔنزِل قبرِ ہِنٛز. تَتہِ حظ اَنَکھ دٔچھِنۍ لڑکٲنۍ, سۄے کَرَکھ کھوورِ لڑکانہِ کِنۍ. کھوٚوُر لڑکٲنۍ اَنَکھ, سۄ کَرَکھ دٔچھنہِ لڑکانہِ کِنۍ. قبر سُکراوَکھ, قبر کَرَکھ تنٛگ, قبر کَرناوَکھ نالہٕ موٚت, یِم أڑجہِ ؤڑجہِ سورنِکھ. گٔیے وۄنۍ قبرِ ہُنٛد مٔنزِل, وۄنۍ واتن یِم مَیدانِ محشرَس منٛز. کوٚت واتن؟ وَنَحْشُرُهُ یَوْمَ الْقِیَامَةِ أَعْمَى, تَتہِ تُلِکھ پَروَردِگار یَتھ جماعتَس نجات, سانٮ۪ن والِدینَن نجات, تمام اُمَّتِ مُسلِمَس نجات, مَردٕ زَنَن نجات. وَنَحْشُرُهُ یَوْمَ الْقِیَامَةِ أَعْمَى, کل قیامت کے دن ان کو اندھا اٹھایا جائے گا, نابینا اٹھایا. قال رب لما حشرتني اعما وقد كنت بصيرا, ہوتہِ تھٲیزیو یاد, سۄ تہِ پَرٕ بہٕ آیت برابر, یہِ تھٲیزیو آیت یاد. کیاہ؟ اے سانہِ رۄبہٕ تِم کوٹھ کیٛاہ دِ تُلِتھ أنۍ, أسے ٲسۍ دُنیا سَنٛدر گاشدار, أسۍ ٲسۍ نِکۍ نِکۍ, تِم سٲری سٹیٹس ہٮ۪کن پٔرِتھ یِم زٲلِو الفاظ. اَسہِ اوس نہٕ 10 بجے رٲژ تام تَران فِکرے, 1 بجے رٲژ تام تَران فِکرے, منٛزٕ اوس نہٕ سحر نٮ۪مازِ تام تہِ تَران فِکرے. أسۍ ٲسۍ آسان أتھۍ سۭتۍ آوٕرۍ, أسۍ ٲسۍ پرٛٮ۪تھ کانٛہہ مسیج پَران اور پرٛٮ۪تھ کُنہِ کوٚمنٹ کَران. چھِنا کیٛاہ ہو گیا اَسہِ کو
کمیٹ کرنس پہ پن وقت ضایع میسیج کرنس پہ پن وقت ضایع بی اپز میسیج پھہلاون صرف مولوین کرٹیسزم صرف علماءن کرٹیسزم صرف پانوں لڑائی صرف جھگڑے صرف فساد کیا ہو گیا اسے گاشتار اسے واریا کیا وچھن دنیا اس مس مگر یہ کیا شتم کوٹ این رب فرمائے قال كذلك اتتك اياتنا فنسيتها وكذلك اليوم تنسى تایوس مین آیات یون پڑھنے مگر تو اس ون مینن آیاتن کن پنن توجہ مبذول ون مولوی سبن ونن یمن چھ صرف ونن اس بود ہوکھا اس کے ونو خلینو ڈلینو پننے ہن چلینو شراب تہری زور تہری بے حیائی تہری بد اخلاقی تہری اس کم چیزاں رٹمت گھرن مز ملے سکون سکون ملے مولوی صاحب پڑتن دہائی دہائی استسقا اگر نس مہربان گھس سان دعا کرنے ست برسا بارش یہ سو ون لولا البہائم ہرگن چاروائے آسن بے زبان آسن اس پہ نہ گو سلیمان علیہ السلام رات ونیم جمعہ نہ درو سلیمان علیہ السلام یل برشی اس پہ دعا کرنا خاطر یہ نماز پڑھو دعا کرو یل یہ درو تو وش ات ری ری پن زنگ ہر کن کرت پت کر رب زار پر ولا تهلكوا بذنوب بني آدم عرش والے گناہ کر اولاد آدم اس کیا کرے خلاق گناہ کم کر اولاد آدم اس کیا کرے خلاق ون کر سانے خطر تو بارش نازل اگر نہ اولاد آدم چھ تریش چانا مگر ری تم کرت مز گرفتار عذابس مز گرفتار جناز انسان سند محمد رسول اللہ صلی اللہ علیہ وسلم جناز کن نظر تراون بخاری شریف مز ابو قتادہ راوی رضی اللہ تعالیٰ یل جناز وچ پیغمبر کریم صلی اللہ علیہ وسلم زبان نبوت پہ آئے دائی قسم کے الفاظ فرموخ مستریح او مستراح منہ یا لب ام تابوتس مز پکن ول آرام یا لبخ امس نش آرام مش الفاظ کتیا قومتی چھ لگا ہی من الفاظ مبارک دبوک یا لب ام راحت یا لبخ امس نش راحت قالو یا رسول اللہ صلی اللہ علیہ وسلم وما المستریح والمستراح منہ وانحز یہ کیا گو یا لب ام راحت یا لبخ امس نش راحت فرموخ اگر یہ چار پائے پہ پکناون وول آسی بائی ایمان متقی تو پرہیزگار تو نیکوکار تیل دتس دنیائی غمو تو ہمو نش نجات ذات پاک حضرت اللہ کریکھ نا اس یہی موت آتا دتس ربن دنیا کیو مصائبو تو مشکلات تو نش نجات الہ رحمت اللہ دتس ربن کتی جائے پنس رحمت اندر اگر یہ پکڑاون والوس بدکار فاجر سودخار بے حیا بد اخلاق بے شرم نافرمان تیل اوس ام سند وجہ عذاب کمن کلن کمن اوس عذاب کل ہوک زمین گئی مرد میانی گنہ کی وجہ چانی گنہ کی وجہ تیل اوس ام سند ام بد کرداری ہند عذاب نہ صرف امس پانسیوت منہ البلاد والدواب والشجر والعباد کلین توس ام سند وجہ عذاب چاروائن توس ام سند وجہ عذاب جاندارن توس ام سند وجہ عذاب یم نیکو کار اس تم تس ام سند وجہ عذاب اس مز گرفتار یعنی اجتماعی طور قوم گسنا فرمان تل چھوڑ سورہ انفال واتقوا فتنة لا تصيبن الذين ظلموا منكم خاص واعلموا ان الله شديد العقاب خوچو تت عذاب اس اگر چک
تُوِي عَوْسِو نَتَتْ گُنَا حَسْمَزْ مُبْتَلَا مَگَرِ يَلِ قَسْرَتِ تِعْدَادَ آسِ تَتْ گُنَا حَسْمَزْ مُبْتَلَا يَلِ سَار تُرُوَحْ لَشْ تُهُنْ يُوتْ آسِ آفِشَلِ رَگْ اِدِتْ اب لوگ بہت باتیں کرنے والے ہیں اب لوگ ایک دوسرے پر بہت طنز کرنے والے ہیں اب لوگ ایک دوسرے کو ہلاک کرنے والے ہیں اگر نحس کرو یہ دینا زندہ روزنے دینا اگر نصف کرو یہ تے مارن مارن چھنا ہو کری ہوس یہ کری ہوس یہ کری ہوس کیا کری ہوس ہو کی ہوس پاس وانانا ورت مولوی یہ میں سپاس شتھکن سوٹے مولوی یہ قوم چی حالت ہے تے روزو تیار تمن فتن منز گسو مبتلا یمن فتن ہن تے ادراک تے آسنا وان کیا کریو کام یہ صلاحیت من لگیو یمن چی دل منز کی یتن تامی دوہ پیو مجرمان خاموشی اختیار کرنی ولو ترى اذ المجرمون ناقصوا رؤوسهم عند ربهم ربنا ابصرنا وسمعنا فرجعنا نعمل صالحا انا موقنون الجرم آسي سوج بنيو مجرم يمس جرم سوج سوكا بنيو مجرم اس كاتي آسي پانين قل جوكيت كاتي آسي اس اگر یہ تو وقت کان تود مولوی صاحب چشے یہ خامی پیڑ پیٹ ہے کا خود بہر پیٹ ہے کا بانو اس مگل یہ برخت کنی آسی اولین و آخرین ہن سردار محمد الرسول یل آدم سبا از برکی یل خلیل الرحمن آس برکی یل محسن انسانیت آس برکی محمد رسول اللہ نبی تہجد نماز لاجم پڑھن کس نماز تہجد نماز مز پیوم عیسیٰ صبن تم کردار کے نقات آیت کریمہ ہس مز یاد بی پیم ابراہیم صبن علیہ الصلات والسلام آیت کریمہ اس من چھو عیسیٰ صبن تذکر بے کم سن تذکر ابراہیم صبن یک دم لوگ چشمان مبارک کو عشق مبارک خورن محمد رسول اللہ آیت کریمہ تی دوہراوند چشمان مبارک کو چھو عشق مبارک وسن چھو الف ست عشق یعنی اوش اوش وہ گو عین شین تا قاف یہ گو الف شین تا کاف عشق مبارک یعنی چشمان مبارک کو گوت اوش توت ودخ رب چھو سوزن جبریل علیہ الصلاة والسلام گسنیر در خدمت محمد الرسول اللہ صلی اللہ علیہ وسلم گسنیر کیسا گچک سل گس پرس مینس محبوب محمد الرسول اللہ دبز بسوزو سربن مشن وحی ون کنس کا پیغام واتنا ون چتام مش صرف یہ زانن ما یبکی کا توی کیا دچو چشمان مبارک و عشق مبارک حاران اللہ اکبر وادن والکس محمد الرسول اللہ جبریل چیون رب سن حکم ما یبکی کا ودن کیا دیشو جبریل ششنی بچس ودن پنی امت کی گم خری اندر ان تعذبهم فانہم عبادک و ان تغفر لهم فانک انت عدید الحکیم ہر غصی من العوب کرخ یم چھ چون بند ہر غم آپ کرخ سو چھک زبردست طاقت تاون وول حکمت تاون وول چشی نکا پرچن وول یمز گناہ غارس کادی کروت ما یہ گناہ غار کیاج بچوت از نار جہنم یہ کیاج کروت جنت الفردوس سندر داخل بشو سامی موجودار یتنی مین سمت اس کر خازا گس ششنی ہے جبریل گوت دبن تی محض چی ودن مگر امت چی گم خری مز عرش والا گسنی ار واپس ایک سیراس مز گسو دوی میں لیٹی بیئی ہے کم خطر گسی اس فرمو اس رب چی ونا انا سنردی کا فی امت کا ولا نسوک
تود دمي شفاعتك حق تود دمي سفرشون حق تبشناوت فن سمت كز بارسان در خوش گسی دل مبارك يا رسول الله صلى الله عليه وسلم نا امید کرین پروردگار يل پیغمبر ون باو سسرات شان آزادی موجو ودان چان گردن جانم نش بچن خطر ودان مگر يل ب دنیا اندر دراس چگوی مشرب محمد رسول الله صلی اللہ علیہ وسلم چگوی مشرب پیغام محمد رسول الله صلی اللہ علیہ وسلم چے کرو تی ین چان خطر زیبات شایا اس یک دمیین امتی اتیسنا آفتاب اکوئی میل تھوت تریشے لگے حوض کوثرس پہ آس پراران محمد رسول اللہ صلی اللہ علیہ وسلم یس تپر گزرت پنہ دست مبارک پلنائنک تریش یمس خوش بختس تریش گئی حاصل تو ون لگس نا میدان محشرس مز دوبارہ تریش مگر گزرے آگ جماعت تم آسن امتی محبت رسول اللہ صلی اللہ علیہ وسلم تم آسن امتی فرمان ثم یحال بینی و بینہم تمن تے آسن یم اعضائی وضو چمکن تمن تے ہم بتریش دن مگر تمن تے میں درمیان یہ پرد کرنا حائل بونک انہم منی ہم سے شدیا قصد آگ یہ شو سجدو اسمت دیون یہ شو نماز اسمت پڑن یہ شو وضو اسمت کرن یہ کیا دلیل ہے ہم اس کیا شو نہ دیون ہم دیکھا اسر اس تریش چا ہم اس دیو تریش چا نہ یہ منہ عواد چھو یہ منہ میں دنیا ہمز نیرن نیرن چھو انمت انی فرد کم علی الحوز بسیو تے پرادن اڈوانس اس مز کہتے ہیں حوز کوثر اس پر یہ منہ بتریش دیما میں یا رسول اللہ صلی اللہ علیہ وسلم انک لا تدری ما حدث بعدک یل تو یم دنیا درائی و تیشن معلوم یمن گوی سو سوری مشرب یچے یمن وانیات کرنک یا رسول اللہ یمن کور عدل بدن سوری اتی اسی داغدار چون تی شرائب زر بد اخلاق اتی اسی نی یمن دین دری ہند تصور باقی رو دمت اتی اسی نی یمن قرآن سنتک نور باقی رو دمت اچھا یمو شا مشروع مسمین تعلیم یمو شا مشروع مطمئن پیغام یمو کرا تات عدل بدل آنس یمو حض کرو نوی سوسائٹی ہے یت سوسائٹی مز لسن تو بسن چو مشکل باسر ان کے لس یعنی عدیدو میانو شفیقو یہ لیے بوز محمد رسول اللہ صلی اللہ تم کیا کہہ رہے ہیں دب نکا ون کرو کم آف تی ون نخص کیا ون نخص سوکن سوکن لمن غیر بعدی غضبناک گس محمد رسول ناراض گس محمد رسول اللہ اور وینن دبا ہو جاؤ دبا ہو جاؤ تو ایشو سو پیغام بدلو مت یس پیغام تو اینش امانت ترائیو جناب محمد رسول اللہ صلی اللہ علیہ وسلم آیت کریمہ مکلن پوری کیا مگر وابتغی فیما آتاک اللہ الدار الاخرہ یسی صلحیت چھو ربن جسمس ام سید کری ہون پنی آخرت و گر یتن تیت پیو پشتا یتن تیت پیو اللہ بچوین اللہ بچوین عذاب اکسامن کرن کیا جو دنیا چھو سٹھا محدود مقتصر پرسناو حضرت علی رضی اللہ تعالی سیارما گو تو ہے سیارما گو مقتصر کرب پرسناو حضرت علی رضی اللہ تعالیٰ عنہ اسوین تو دنی ہیچ حقیقت سائل اسوان حضرت علی رضی اللہ تعالیٰ عنہ اتیلو ام اکسر تفصیل عنوانی یکینو مقتصر قال بل قصر تبنی اس میوان مقتصر دنی ہیچ حقیقت تبنی اس اولوها عناد حلالوها حساب حراموها عذاب ترکت تیویات
فرمونس گڈنک دنیا ہس مز یون اولھا انادن وش دنیا ہک تعارف کیا چھ دنیا ہس مز یون چھ مشقت سختی لقد خلقنا الانسان في كبد لقد خلقنا الانسان انسان کور میں پاد مشقت اسمس امسن دنیا ہس مز یون یش سختی سد پر اتندر چھ واریا سختی اتندر چھ واریا تکالیف دنیا ہس مز یون چھ گڈنت سختی حلال وها حساب من کھمان یت حرام من کھما یت حلال یو مگر حساب بغیر دیم نہ نجات ذات پاک حضرت اللہ تت لاگم حساب ات مالس متعلق کت اون دنیا ہس مز زینت ز سوال کرے وان ماله من اين اقتصبه وفيما انفقه بل سہ حلال سان مال زینن والیا من سہ کت زونت کت سہ زونت چیٹنگ مکرت چما کرت ملاوت سود خری ما کرت رشوت خوری ما کرت اکیس اک ظلم ما کرت غضب ما کرت بیسز پراپرٹی قسم ما کرت پپن ہند وراثت ما کھیت بینن ہند وراثت ما کھیت حلالها حساب اگر حلال پٹھی زینو تو چم حساب دن اونت کت خرچو وت کت اگر سانن خاندرن یوت حساب لگی مکلوا مکلوا ونسا خاندر اوسی یہ کت اونت یزولا ولا ونسا اے ات زولس پڑے ڈائی لش ترلش زلش ڈوڑ لش اخ لش خرچو وت کی ونی اوی کم سا ونی ونسا یوسا یہ فضول یوت کرت یہ کی ونی اوی ونسا یہ کیا کرت حلالها حساب وحرامها عذاب اگر حرام است کم اومت دل چھ عذاب یا سا دل کو تا عذاب چھ لا يدخل الجنة جسد قط جو یات اگر اکیت صحیح ایسا اگر توحید ایسا دیس نجات پروردگار مگر اگر حرام آسن کھمت حرام آسن کمومت حرام آسن پنس عیالس دیتمت گوڑ چھس حدیث لا يدخل الجنة جسد گزی بالحرام یہ حرام اس کھمت چھن توحید چھس مگر کیا چھن کھمت حرام یہ سانی حرام چھن کھمت گوڑ چھن آئیس ام حرام عذاب پر توحید لگس بکار سودیس ہمیشہ جہنمس مز روزن نش نجات توحید لگس بکار صحیح العقیدہ آسن لگس بکار یعنی ہمیشہ دزن جہنمس مز مگر یسان حرام کھمشن تمیک عذاب چونائس گوڈنت ذات پاک حضرت اللہ جل جلالہ جل شانہ اکی ستس تو دوی تجین احادیث مبارکان چھ روایت کرن ابا بکر صدیق رضی کچن بقول امام نووی اکی ستس تو دوی تجین احادیث روایت کرنس من چھ اکھ حدیث یت کم حدیث کر مت روایت ابا بکر صدیقن رضی اللہ تعالی عنہ بقول امام نووی فرماون اکھ تو دوی تجی احادیث چھ ام کر مت روایت اکھ چھ تت مز یوہے لا یدخل الجنۃ جسد گزی بالحرام سو جسم گسن داخل جنت یمش پرورش کت پٹھ آس گمس حرامس پٹھ حضرت علی سن قول اوسس ونان فرمون ارتحلت الدنیا وهی مدبرت دنیا سفر تش جاری مگر یہ چھ مقلن وول یہ چھ ختم گتن وول یہ چھ پت کن تراون وول ورتحلت الاخره وهی مقبلت اخرت سفر تش جاری مگر سو چھ برونٹ ین وول ولکل واحده منهما بنون دنیا استشی پنن طلبگار اخرت استشی پنن طلب غار دنیا ہستی شی پنن نیچی اخرت ہستی شی پنن نیچی جسی بکرن نسیت فقونو من ابناء الاخرہ زبنج اخرت طلب غار ولا تقونو من ابناء الدنيا زبنج دنیا ہو طلب غار
فإن اليوم عمل ولا حساب آج عمل کرنک موقع حساب چھین آز کی وغدن حساب ولا عمل پگا چھی حساب تا عمل چھین سوانی حق رب بس قول تجو یاد یت بے تجو آیت یاد سورہ سجدہ ربنا ابصرنا وسمعنا فرجعنا نعمل صالحا اے رب تمن کوٹھن تو آز وچھن آز بودن من سوزت اس واپس فرجعنا اے سوزت واپس یت ستھن تو شیٹھن ورین ترم نے فکر کی من ال آخرت اس مز ووتس ون ترم فکر کچھ چیز چھم نجات دین وول ربنا ابصرنا وسمعنا احسان رب آز تک وچھن آز تک بودن ون سوزت اس واپس فرجینا نعمل صالحا ون کرہو اس اعمال انا موقنون اس گو یقین یہ اس کور تشن نفع بخش تو فائدہ مند اس شکر مت پنن عمر ضائع گبرو ون چموک بزرگو ون چموک ماجو کوڑو ون چموک ون تو گو نسیر کیا اگر صرف یتسی ہوت یسان از بوز نش آمس یہی ہوت جماعت سدرے یل تریو ہتو تو تروہاون انقلاب یل کم تعدادن پنن پان دیت وفادار پیش کرت تم گئی سرسی اربس پٹ چھاون تم گئی سرسی اربس پٹ پنن یہ دب دب قائم کرن مگر اس تہ ہکو پنن بستی بدلائت پنن گھر بدلائت پنن اند پک بدلائت لیز گڈنت پان بدلو یل اس پنس پانس کن چھ نظر دیون اشن کن مکتب فکرک مسلمان یل پنس پانس نظر دیون اش اکی اوت سات بہادر بنن سو گو یل اس اختلاف آسے لڑائی آسے جھگڑا آسے اکس اک اوور ٹیک کرنس پٹھ چھ اس بہادر بنن مگر پنن پان اصلاح مز انس من چھ اس بہادر بننے خاطر تیار اختلاف کیم دو کر تو اختتام بہادر بن تو پن پان سنبھل تو پنن اند پک سنبھل تو پنن بستی سنبھل تو اخ کر تو ہن تیار رتس مز صرف تھیو ٹارگٹ اخ کر ہن رتس مز تیار یو زن چانی تو میانی کردار سیت بدلے ہے گفتار سیت بدلے ہے اخلاق سیت بدلے ہے کیا دے ریش تز کلس پہ ٹوت تز گڑو ہر یزار تھون تز نماز تز مگر یاد تھو سہ مسلمان پاوی ہن یاد یم پنس زندگی اندر غور تام پن اخلاق تو پن کردار دست مسلمان بنمت اخری وقت ات ست کرو اختتام کتاب چھو حنفی مولوین لیچھمس تو مگر پڑھ زیوہن ناو چھوس مولانا سید ابوالحسن علی ندوی مولانا سید ابوالحسن علی ندوی پڑھو سری رحمت اللہ برکرتار مصنف گزرومت امیش لیچھمس انسانی دنیا پر مسلمانوں کے عروج زوال کا اثر انسانی دنیا پر مسلمانوں کے عروج زوال کا اثر ات کتاب مز لکھن دپن دکاندار چھو مسلمان تو دکاندار چھو یہود دکاندار چھو مسلمان تو دکاندار چھو شام ہتن واتن یمو ہوک پنن وان بڑاون پنن دکان بند کرن گاہک آو گراہک آو یاو خوش قسمتی سان مسلمانس نش کمس نش مسلمانس نش مسلمان دکاندارس دپن مے تھاو رسد لدر تھاو بدن تھاو تمل تھاو فلن چیز تھاو فستن چیز تھاو مسلمان دکاندار چھس دپن مے پٹھ تھاو منت ژ گس ہو کہ ہمس یہود دکاندارس نش رسد رٹنے خاطر کمہ خاطر دس مے چی نش نی رسد بہ کیاز گس یہودس نش دس بلائے لگے مفہوم چھس کران بھیا بلائے لگے ژ گس یہودی دکاندارس نش کڑان پن دکان مس امی موجوب مے کور کامہ دہ مگر بہس نظر تھوت امس یہودی دکاندارس آو نا دہس کہین گراہ خبر ام سند شرین ما لگہ تھاکہ کم سند اللہ اکبر بات جو دل سے نکلتی ہے اثر رکھتی ہے پر نہیں مگر طاقت ہے پرواز رکھتی ہے میون تبلیغ کرن تیوت اثر یوتا چون اخلاق کر اثر یوتا چون گفتار کر اثر یہ گو جلا بخشن خطر واس تہ
صحيح بخشن خطر واز تو گسو کردار خطر کھڑا اصل چھ چہاون کار یل ام یہود گراکن یہ کت بوس یو گو یہود دکاندار اس نش رسد رٹن خطر دو بس مگر دکان بڑے زین بھئی مے واپس ام رٹ رسد کیا اسس لیدر بادان تمل ومل وغیرہ کیا اسس رٹن رٹن دبنس مگر اصل سودا چھنا وین مے اننے یا رٹنے یا حاصل دبنس کو سودا چے رٹت دبنس ات کٹ دیا بار دبنس کائم خاطر دبنس مے اس غلط فہمی اسلام است مسلمان مطلق یہ کردار کم چھ کھشنو مت دبنس یہ کردار ہتا محمد رسول صلی اللہ علیہ کتاب الخراج چھ پڑھمس قاضی ابو یوسف سن پڑھم چھ پڑھن گس لڑائی مک یس اسلامی حکومت اس من چھنا اکانومی پالیسی سچ ایم کتاب مس کڈ دی ہن کتاب الخراج مس لکھن ول کچھ قاضی ابو یوسف قاضی ابو چھ لکھن کتاب الخراج اس مس فاروق اعظم چھ امیر المومنین کچھ فاروق اعظم رضی اللہ عنہ جوشن پنس دور اسمس کمستان بیچن معلوم کرن یہ بڑ بزرگ سگاز بیچن دبنس بوشس یہود دبنس بیچن کیا چھک مینس دور حکومت اسمس دبنس عیال ہز خام مسلمان حکومت اس کن پیون ایئرلی جزیہ دین عیال تہ پیون کھاون کوٹھن مکلے ہوشی چشمن مکلے بینائی زین روز نہ طاقت وقت کی ون چھ بیشن بغیر چارے ونیک تام اسم طاقت ونیک تام زونم کھاونم چاونم پنن عیال تہ تہ اسو ایئرلی جزیہ ام کرمس تھپ فارو کی آسمان رضی اللہ تعالیٰ عنہ قصور چھ اس اسلام ریپرزینٹ کرن والے اس تگن اسلام صحیح پٹ ریپرزینٹ کرن نہ تو نہیں ہے نہ امید اقبال اپنے کشتی وارا سے ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی از تچ لک پراڑن مسلمان اگر مسلمان آسے ہے اس چن چارے مسلمان اس پت پت پکنے مگر تم چن مسلمان اس میں سکردار لابن سکردار لابن بنگلور چھ نوجوان یو ایس اے اس من چھ کمپنی مز کام کرن ایئرلی فنکشن چھ کمپنی ایئرلی فنکشن باس چھ لاسٹس کرن تقریر چھ نہ باس کرن لاسٹس کیا کھویا اس سال میں اس کمپنی نے کیا کچھ حاصل باس جب تقریر کرتا ہے باس اعتراف کرتا ہے اس سال جو میں نے کمایا وہ کوئی اور چیز نہیں ہے بس یہی بنگلور کا جوان بنگلور کا جوان میں نے اس سال میں سب سے بڑا سرمایہ حاصل کیا ہے یوز بنگلور کو مسلمان جوان کمپنی مز کام کرن ام چھ تیت کردار ہومت امریکہ کو یو ایس اے یو کی باس گو ون خطر تیار میانی کمپنی کرور ارب لاکھ پت باسو سب پنی جائے یا کرور پت باسو سب پنی جائے تک چھن میں حکومت کی میں نے حکومت یم جوانس یم جوانن اس کردار ہو میں اسلام اور مسلمان کو سلام پیش کرتا ہوں مجھے ابھی تک اسلام اور مسلمان کے بارے میں بہت ساری غلط فہمیاں تھی لیکن اس جوان نے جو کردار دکھایا آئی سلوٹ مسلم اینڈ آلسو اسلام بش سلوٹ کرن مسلمان است بے کمس اگر اسلام یہ چھ تیل چھس بہ سلام کرن اسلام فاروق اعظمن کر تھپ بیت المال کس انچارجس نش نیوس دبنس یہ کس انصاف گو جوانی مز رٹوس اس ٹیکس بجرس مز تراون بے یارو مددگار یہ بس رتس لگی خرچ تیز امس اسلامی بیت المال مز دیوان کمس آئس دیوان یہودس دکاندار اس نشاو یہود گراک واپس دبنس ات کٹ ڈبر میں اس غلط فہمی ونیک تام سودا اون میں ہوتی مگر اصل سودا کر بہ چانس اتس پہ اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ کیا میانے ملازم اسن سد بدلوا کان غیر مسلم
میانی دکاندار آسنہ سۭتۍ بدلیو کانٛہہ غٲر مسلم، میانہِ وایز آسنہٕ سۭتۍ بدلیو کانٛہہ غٲر مسلم، میون تٲجر آسنہٕ سۭتۍ بدلیو کانٛہہ غٲر مسلم، کِنہٕ یُس اسلامس خلاف آز پروپوگیشن چھُ کرنہٕ یِوان، پروپوگنڈا چھُ کرنہٕ یِوان، تمیُک ذمہٕ دار ما چھُکھ ژٕ؟ تہٕ اَسہِ ما کوٚر تِمن داز پَنُن کیریکٹر پیش؟ أسۍ ما چھِ غٲرن دِوان انگُش تہٕ نُمٲیی کرنُک موقعہٕ؟ اَسہِ چھُ بدلُن، تیٚلہِ بدلہِ سماج، یوٚتام نہٕ أسۍ بدلو توٚتام بدلہِ نہٕ سماج. دُعا کٔرِو پَنٕنِس رۄبَس، پروردِگارا ژٕ چھُکھ دِلن اُلٹ پلٹ کرن وول، ژٕ چھُکھ دِلن پھِرن وول، أے دِل پھِرن والیو رۄبہ، سٲنۍ دِل پھِر پَنٕنِس ہِدایتَس کُن، پَنٕنِس اِطاعتَس کُن، پَنٕنہِ فرما بردٲری کُن. مسجد چھِ اَمے خٲطرٕ یِوان تعمیٖر کرنہٕ تہٕ اِجتِما چھُ اَمے خٲطرٕ. أتھۍ نۄقطَے نِگاہَس اَندَر چھُو تُہۍ آز سایِل بٔنِتھ آمٕتۍ کیٚنہہ ہَمِکۍ مُسلمان، یِمن مسجِدِ عثمانَس اَندَر سٮ۪ٹھاہ سختی چھِ سُہ تعمیٖر مُکمل کرنَس منٛز. دَپان یِم کٮ۪ن غیوٗر مُسلمانن نِش چھِ اَسہِ اُمیدِ قوی کہِ یُس نامُکمل تعمیٖر چھُ سُہ گژھِ آز یَتھ مجلِس منٛز مُکمل. کرہوکھا مدد، کرہوکھ ییٚمِس یہِ طاقت آسہِ، رۄب کَرِو غیبی خزانو منٛز پَنُن مدد. رۄب العالمیٖن کٔرنو دیٖنو دُنیا آباد، پریشٲنیو نِش دیٖنو نجات. حالٕے میٖر صٲب تہِ گُزرے، اَمہِ بغٲر تہِ یِم سٲنۍ اَسلاف یَتھ علاقَس منٛز سٲری مومِن تہٕ مومِنات گُزرٲمٕتۍ میٖر صٲبَس سان، محدیٖن صٲبَس سان، باقٕے اَمواتَن سان، قبر کٔرنَکھ پرنور، لحد کٔرنَکھ پرنور، غلام نبی ڈار صٲبَس سان، محمد ناظر خان صٲبَس سان، شکیٖلا بیگمَس سان، دۄیہِ مغفرت خٲطرٕ یِمو حُکُم چھُ کوٚرمُت، دۄیہِ شِفا شمیٖما جی، نُمیرا جی، دُہا جی، تسلیٖما جی، جواہِرا جی تہٕ عبدالرفیٖق، یِمن سارنٕے کٔرِن أنٛدرِمٮ۪ن مرضن أنٛدری شِفا، نیٚبرِمٮ۪ن مرضن نیٚبری شِفا. پروردِگارا اَسہِ سارنٕے ہٕنٛز پریشٲنی کر دوٗر، مُسلمانن ہٕنٛز پریشٲنی کر دوٗر، مےٚ تہٕ حاضریٖنن ہٕنٛز پریشٲنی کر دوٗر، اَسہِ سارنٕے ہٕنٛدۍ جٲیِز حاجات کر روا. یِمن نوجوان طالبہِ عِلمن تہٕ طالباتن کر کامیٲبی عطا. پروردِگارا اَسہِ سارنٕے مُسلمانن ہٕنٛدۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر. عرشہِ والہِ خۄشک سٲلی چھِ نظرِ یِوان، خۄشک سٲلی منٛز چھِ أسۍ وٕنکیٚنَس پَنٕنۍ لیلو نہار گُدارن. عرشہِ والہِ پَنُن رحمتہِ باران کرنٲد، رحمتہِ باران کرنٲد. اللهم اغثنا، اللهم اغثنا، اللهم اغثنا، اللهم اسقنا، اللهم اسقنا، اللهم اسقنا، اللهم اسقنا غيثا مغيثا، نافعا غير دار، عاجلا غير عاجل. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، يفعل ما يريد. اللهم اسقنا، اللهم اسقنا، اللهم اسقنا. پروردگار سوين دنيستو گنہ کرما، سوين نا دنيستو گنہ کرما، سوين شعوري گنہ کرما، سوين لا شعوري گنہ کرما، سوين كبيرا گنہ کرما، سوين صغيرا گنہ کرما. ونن ول تہ بودن ول چھ ابن منز بڈت اي ستير. پروردگار يت جماعتس کر پنن ستر پوش، يت جماعتس کر پنن ستر پوش، سانٮ۪ن کورٮ۪ن کر پَنٕنۍ سطر پوش، پَننے ڈیرٕ کَرُکھ سیر، تٲجر پیش چھی پَننے ڈیرٕ کَرُکھ سیر، مُلٲزِم پیش چھی پَننے ڈیرٕ کَرُکھ سیر. پروردِگار عیال بارن کر یٲری، تٲجر پیشن کر یٲری، مُلٲزِم پیشن کر یٲری، بے اولادن کر اولاد صالحہ عطا، بے اولادن کر اولاد صالحہ عطا. اَسہِ چھِ سوٗزمٕتۍ تِم بناوُکھ نیک تہٕ پرہیزگار، سون عیال بناوُن سانٮ۪ن چشمن ہُنٛد شہجار، سانٮ۪ن اسلافن ہٕنٛز قبر شہلاو، یِم یِم جماعتٕکۍ ذِمہٕ دار گُزرٲمٕتۍ تِہنٛز قبر شہلاو، یِم عام مومِن تہٕ مومِنات گُزرٲمٕتۍ تِہنٛز قبر شہلاو، یِم سانہِ مَڑِ وٕنیُک تام گُزرٲمٕتۍ تِہنٛز قبر شہلاو. عرشہِ والہِ آز کر بیمارن شِفا، آز کر روٗحٲنی بیمارٮ۪ن شِفا، جِسمٲنی بیمارٮ۪ن شِفا، آز کَرُکھ طالبہِ عِلم کامیاب، آز کَرُکھ طالبات کامیاب، آز کَرُکھ علما کامیاب، آز کَرُکھ یِم سٲری معموٗر کامیاب، آز کَرُکھ یِم سٲری مُقتدی کامیاب، سٲری صُلحا کامیاب، آز کَرُکھ سٲری اِمام کامیاب، آز کَرُن یہِ جماعت تہِ پَننہِ دربار کامیاب. پروردِگارا سٲنۍ تمام ہموم تہٕ گموم کر دوٗر، گرن ہٕنٛز پریشٲنی کر دوٗر، گرن ہٕنٛز بیمار دٲری کر دوٗر، گرن ہٕنٛز بے سکوٗنی کر دوٗر، گرن ہاو اسلامُک بہار، توحیٖد سنتُک بہار، ذِکر اذکارُک بہار، اعمال صالحاتن ہُنٛد بہار، عرشہِ والہِ آسمٲنی آفاتو نِش نجات،
زمینی آفات نش نجات شیطان سند حمل نش نجات شیطان سند فند فریب نش نجات عرش والے سانن دلن ہاو قران اک بہار حدیث اک بہار اسلام اک نور کر سانن دلن اتا سانن بستین ہاو اسلام اک بہار سانن بستین ہاو علم قران اک بہار علم حدیث اک بہار امام خاطر مینم عزیز شیف امام بنت مختلف مقامات پٹ یہ زندگی کر رش یمن عزت و وقار کرن تمن کر رش سانن علماء کر رش عالم اسلام اس کر رش حرمانن کر رش مسلمانن کر رش یروت مگن مشرب چی گسن تکر پان یاتا تکر پان یاتا یس یہاج تستروا یس یہاج تستروا یس یہاج تستروا پروردگار از کر اندر من مرزن اندری شفا نبری من مرزن نبری شفا میں ان والدین انت کر شفا یہ اندر والدین انت کر شفا میں ان مریدن تکر شفا اندر مریضن تکر شفا میں ان مرزن تکر شفا یہ اندر مرزن تکر شفا ایزانن والے رب مچ مسائل یمن تش مسائل مگر چون دری چ بغیر کو سینش پنن مسئلہ تراون ایسانن مسائلن انبر کرن والے رب سانن مسائلن کر حال سانن مسائلن کر حال یہ اندر مسائلن کر حال یت نیر نبرو ٹھیک کر اس پنس مغفرت سندر جا پنس رحمت سندر جا پنس کرم سندر جا عرش والے سکرات الموت کر سہل تاس پتم لمحات کر سہل تاس یہ کلمہ حق تھا در زبان اشهد ان لا اله الا الله واشهد ان محمدا عبده ورسوله والسلام عليكم ورحمه الله